انا للہ و انا الیہ راجعون۔ السلام علیکم دوستو، اُمید چھم تُہۍ سٲری بٲے ٲسِو ٹھیٖک۔ دوستو، اکھ سون کٲشُر بوے یُس جماعتس سۭتۍ اوس، کشمیٖرس منٛز چھُ اکھ ڈسٹرکٹ یتھ زن ناو چھُ ڈسٹرکٹ پلوامہ، سُہ اوس جماعتس سۭتۍ، تٔمِس ٲسۍ تقریباً 45 دۄہ گٔمٕتۍ جماعتس سۭتۍ۔ راتھ ژیٖرۍ ییٚلہِ سُہ شوٚنٛگ تہٕ تٔمۍ چھِ نماز وماز پٔرمٕژ، پتہٕ چھُن بتہٕ کھیوٚمُت تہٕ پتہٕ چھِ تٔمۍ قرآن شریٖفٕچ تلاوت کٔرمٕژ تہٕ پتہٕ چھُ شوٚنٛگمُت۔ ییٚلہِ تٔمِس صُبحٲے تہجدو بٲگۍ آلو کوٚرُکھ، وہ اللہ کو پیارا ہو چکا تھا۔ اللہ اس کو جنت الفردوس عطا کرے، اللہ اس کو جنت میں اعلیٰ مقام دے۔ دوستو، ییٚلہِ مےٚ سوشل میٖڈیاہَس پٮ۪ٹھ وُچھ تہٕ گۄڈٕنٮ۪تھ گوٚو مےٚ دِلَس تھوڑا أنٛدرٕ کِنۍ ووت مےٚ تھوڑا ٹھیس ہیوٗ، کیٛازِکہِ یہِ اوس وۄنۍ واریاہ لۄکُٹ، أمۍ کیٛاہ اوس یَتھ دُنیاہَس پٮ۪ٹھ وُچھمُت۔ پَتہٕ گوٚوُس بہٕ اَکہِ حِساب خۄش تہِ، کیٛازِکہِ خۄدایَن دِژ أمۍ سٕنٛز موت، یُس ییٚلہِ یہِ گُزریٛاو، یہِ اوس خۄداے سٕنٛزِ وَتہِ منٛز، یہِ اوس خۄداے سٕنٛدِس گَرَس منٛز، یہِ گوٚو شہیٖد۔ خۄدا صٲبَن چھُ ووٚنمُت، یُس میٛانہِ وَتہِ منٛز نیرِ، پَتہٕ یی تٔمۍ سٕنٛز موت، سُہ چھُ شہیٖدَن منٛز یِوان مُجرا۔ خدا کرے أمِس جنت الفردوس عطا، یہِ گوٚو شہیٖد۔ اب اللہ سے یہی دعا کرو کہ اللہ اس کو بہت بڑا اعلیٰ مقام جنت میں دے۔ بیٚیہِ کٔرۍزیو یہِ دُعا کہِ خۄدایا، ییٚلہِ أسۍ مَرو، سون موت تہِ گژھِ یُن ایٖمان کِس حالتَس منٛز۔ بیٚیہِ کٔرۍزیو خۄدا صٲبَس کُن یہِ دُعا کہِ خۄدا صٲبا، أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن کٔرۍزِ صبر عطا، کیٛازِکہِ یہِ چھُنہٕ سہل کینٛہہ، کُنہِ گَرُک کانٛہہ پھوٗل، کُنہِ گَرُک کانٛہہ گُلاب، سُہ گژھِ نہٕ ییٚمہِ دُنیا پٮ۪ٹھ رۄخصت۔ تِہنٛدٮ۪ن دِلَن پٮ۪ٹھ کیٛاہ آسہِ وٕنکیٚنَس گُزار، تِمَن کیٛاہ آسہِ وٕنکیٚنَس گژھان۔ خۄدایا، تِمَن کٔرۍزِ صبر عطا۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔